مایہِ چانے آیہِ مدنو، بہٕ کٔرتھس لولہٕ رستیو زایہِ مدنو۔ بہٕ کٔرتھس لولہٕ رستیو زایہِ مدنو۔ یِمن پوشن اندر گِنٛدوٕنۍ مےٚ ساتھا۔ یِمن پوشن اندر گِنٛدوٕنۍ مےٚ ساتھا۔ گۄلابن تَے گُلالن ژھایہِ مدنو۔ گۄلابن تَے گُلالن ژھایہِ مدنو۔ شعر حض چھُ۔ کوہن بالن ونن تَے ناگہٕ رادن۔ کوہن بالن ونن بیٚیہِ ناگہٕ رادن۔ قدم چٲنی وۄتھن کمہِ آیہِ مدنو۔ قدم چٲنی وۄتھن کمہِ آیہِ مدنو۔ شعر چھُ۔ ڈلان ہوشو بہٕ چھَس یامت کُنی زٔنۍ۔ ڈلان یامت۔ ڈلان ہوشو۔ ڈلان ہوشو بہٕ چھَس یامت کُنی زٔنۍ۔ بہٕ ژھاران مرگُزارن جاے مدنو۔ بہٕ ژھاران مرگُزارن جاے مدنو۔ اَتھے چھَنہٕ وۄنۍ یِوان مےٚ زِندگٲنی۔ شعر چھُ۔ اَتھے چھَنہٕ وۄنۍ یِوان مےٚ زِندگٲنی۔ پکان یوٚدوَے تہِ چانے رایہِ مدنو۔ پکان یوٚدوَے تہِ چانے رایہِ مدنو۔ چھُما چانٮ۪ن سوالن کانٛہہ جوابا؟ چھُما چانٮ۪ن سوالن کانٛہہ جوابا؟ ژٕ چھُکھ ماران زُلفن گرٛایہِ مدنو۔ ژٕ چھُکھ ماران زُلفن گرٛایہِ مدنو۔ چھےٚ گٔمٕژ بَرٕ یہِ سٲنۍ گُل پوش وادی۔ یِم حالات آز کل چھِ۔ چھےٚ گٔمٕژ بَرٕ یہِ سٲنۍ گُل پوش وادی۔ چھِ کۭتیٛاہ لوٗکھ گٔمٕتۍ بے پرواے مدنو۔ چھِ کۭتیٛاہ لوٗکھ گٔمٕتۍ بے پرواے مدنو۔ ژےٚ ہیٚژتھا زانٛہہ خبر مےٚ ژھایہِ روٗزِتھ؟ ژےٚ ہیٚژتھا زانٛہہ خبر مےٚ ژھایہِ روٗزِتھ؟ تَوَے چھُم اوٚش وَسان دَدٕ رایہِ مدنو۔ تَوَے چھُم اوٚش وَسان دَدٕ رایہِ مدنو۔ مقطع چھُ۔ تمنا چھُم بہٕ وٕچھہتھ وارٕ ساتھا۔ تمنا چھُم بہٕ وٕچھہتھ وارٕ ساتھا۔ بہار آمُت تبسم چھُ ہر جایہِ مدنو۔ بہار آمُت تبسم چھُ ہر جایہِ مدنو۔ بہٕ ؤجنس مایہِ چانے آیہِ مدنو۔ بہٕ کٔرتھس لولہٕ رستو زایہِ مدنو۔ واریاہ، واریاہ۔ شُکریہ واجدہ تبسم جی، یِم ٲسۍ واجدہ تبسم جی۔ تہٕ ناظریٖن محترم،